سانہِ کٔشیٖرِ منٛز چھُ گامہ اکھ، آز چھُ سُہ فاروٲڈ، مگر برونٛٹھ کالہِ اوس تَتہِ اکھ واقعہ سپدیومُت۔ دَپان گَرِچ زنان مٔر یۄس ٲس، یہِ ہسا کھٔژ ٹاورَس پٮ۪ٹھ، یَتھ أسۍ ہیٚرٕ چھُ ترٛیٚیِم پور آسان، یہِ کھٔژ توٚملہٕ ڈوٚل والنہِ۔ تہٕ وۄنۍ کٔر أمۍ کٲم، أمۍ تھوٚو یہِ توٚملہٕ ڈوٚل پَتھر تہٕ تھوٚوُن اَتھ ڈرٛمَس کُلُف۔ اَتہِ پیوس یاد اکھ گنٛڈٕ پھوٚلہ اکھ تہِ وال تہٕ گٔیے گنٛڈٕ پھوٚل اَننہِ۔ تہٕ وۄنۍ یُتھُے أمۍ ڈوٚل تُل، أمۍ پِلنٲو یَپٲرۍ اکھ نٔر، بیٛاکھ پِلنٲوٕن یَپٲرۍ۔ منٛزَس آو تھمب، یۄس کٔرۍ چھِ آسان، یہِ آو منٛزَس۔ دَپان، أمۍ یُتھُے توٚملہٕ ڈوٚل تُل تھوٚد تہٕ یہِ پھسے۔ أمِس چھُنہٕ وۄنۍ آیا وایا یِوان، بہٕ کِتھ کٲٹھۍ نیرٕ اَمہِ منٛز؟ توٚملہٕ ڈوٚل اوس اَتھَس کٮ۪تھ، منٛزٕ آیہِ یہِ کٔرۍ، یُس تھمب چھُ آسان۔ دَپان، أمۍ دِژ کرٛٮ۪کھ۔ دَپان، اورٕ یورٕ گٔے جمع سٲری تہٕ کھٔتۍ ہیوٚر۔ دَپان، یِم گٔے پریشانہِ حال، أسۍ ہے کَرو تہٕ کَرو کیٛاہ، یہِ پھسے زنان مٔرٕے۔ تہٕ سونٛچان چھِ، گٔے واریاہ جمع۔ بٔڑۍ بٔڑۍ عٲقٕل آے تہٕ یِم گٔے سونٛچَس سۭتۍ مصروٗف۔ تہٕ لاسٹَس آو فٲصلہٕ کرنہٕ، یہِ ژٔٹِہُن سا تھمبٕے۔ تہٕ دَپان، یِمو لوگ اَتھ لِتُر، اَتھ تھمبَس۔ دَپان، یِمو ژھُن یہِ تھمبٕے ژٔٹِتھ تہٕ یہِ پیوٚو مکانٕے پٮ۪ٹھ، پیوٚو پَشٕے تہٕ یِم موٗدۍ سٲری۔ تہٕ یہِ گام چھُ دَپان، یہِ کُس اوس بٕتھِ کالہِ، برٛونٛٹھمِس کالَس منٛز؟ ہَتو اگرے عقل چھو، أمِس ہیٚیِو یہِ توٚملہٕ ڈوٚل تہٕ ترٛٲیہُن یَلہٕ، یا دَپُس توٚملہٕ ڈوٚل ترٛاو پَتھر تہٕ نیر۔ یِمو نِیو یہِ فٲصلہٕ کہِ تُہۍ ژٔٹِو تھمبٕے، یوٚتام سُہ پَشٕے پیوٚو ؤسۍ۔